تُہۍ چھِو وٕچھان the right news, بہٕ چھَس بھارتی کول۔ سارین وٕچھن والٮ۪ن چھُ میون مایہِ ہُت نمسکار۔ بیٚیہِ وَنہٕ بہٕ اَکھ کَتھ ضروٗری، کیٛازِکہِ یُس زَن یہِ پرٛژھٕ چَلان چھِ، یِمَن منٛز نیوٗ ساروی سٮ۪ٹھاہ اِنٹرٛسٹ، بیٚیہِ جواب تہِ دِتِکھ فٔسٹ کلاس۔ اَکھ مذاقیہ جواب آو کُلُف تہٕ کُنزَس، ہَش تہٕ نۄش۔ بوٗزِو وۄنۍ پٔتمٮ۪ن پرٛژھن ہُنٛد جواب۔ اَب گن گن، بب گن گن، کپر کِچ کِچ، سون سِکھ بچہِ سٲرس درٛاو۔ یٔنٛدٕر، کِچ کِچ تہٕ اَب بم بم چھِ تَتھ آواز یِوان، ییٚمہِ ساتہٕ یٔنٛدٕر چلان چھُ۔ بیٛاکھ پرٛژھ ٲس، بَرَس پٮ۪ٹھ کالہٕ شاہمار، لٔٹ تہٕ ٲس مِلوِتھ، اورٕ آیَس کینٛکہٕ لٔٹ، لٔٹ نیٖنَس گِلوِتھ۔ کُلُف تہٕ کُنٛز۔ اَتھ ووٚن واریاہو جواب، مذاقیہ جواب، ہَش تہٕ نۄش۔ بَڑٕ مَزٕ آو یِم سٲری تُہُنٛد جواب وٕچھِتھ، بوٗزِتھ تہٕ بیٚیہِ تَتھ پٮ۪ٹھ ییٖتیٛاہ کمنٹ ٲسِو تۄہہِ لیٖکھمٕتۍ۔ بوٗزِو وۄنۍ أزچہِ پرٛژھ۔ اَکھ آکاشے، بیٛاکھ نقاشے، ترٛاکھ گَرَس رٲچھ۔ یِمَن ترٛٮ۪ن چھُ کُنُے ناو، ؤنۍتو کیٛاہ؟ اندر کُٹھِ گندرو باہ، تِمے بِہِتھ تاہ بہٕ تاہ۔ نٮ۪بر کُٹھِ گندرو باہ، تِم تہِ بِہِتھ تاہ بہٕ تاہ، ؤنۍتو کیٛاہ؟